ویسا۔ کلہٕ ہا پھوٚٹ ویسا۔ بہٕ ہا کھیٛاونوتھس وۄٹھ، کیٛاہ دٔلیٖل گٔیی؟ آز تام اوس مےٚ محبوٗبُن پھیران۔ آز ہا پھیوٗر مےٚ راجناتھُن تہِ۔ آز پھیوٗر مےٚ راجناتھ۔ بہٕ ہا دِمہٕ ہا پننہِ ڈٮ۪کس پانے ژنجہِ اَتہِ لگٮ۪م۔ نو، مےٚ اوس تٔمِس سۭتۍ ٹوٗ لَو۔ ٹوٗ لَو اوس۔ ژٕ ٲسٕکھ دَپان بہٕ چھُس کران تٔمِس سۭتۍ فلیٹِنگ۔ تو فلیٹِنگ نا، مےٚ اوس ٹوٗ لَو۔ ٹوٗ لَو؟ وۄنۍ کیٛاہ کرو تیٚلہِ؟ کینٛہہ وَن پلانہ، وَن کینٛہہ پلان۔ آیڈیا چھُے مےٚ لگیو۔ وَن، وَن۔ اَوا۔ دوٚپمَے یِم سمجھکھ کیٛاہ چھُے آیڈیا۔ نا، وَنو۔ أسۍ کرو کٲم، محبوٗبن ودنوکھ ژٕ آز تام۔ اَوا۔ آز ودناوہون أسی محبوٗب۔ کِتھا پٲٹھۍ؟ کِتھا پٲٹھۍ؟ ییٚلہِ ژٕ چھُکھ تیار، بہٕ ہاوے سۄ وَدِ دٔج وٲلِتھ وَدِ سۄ۔ I'm ready, I'm ready 24 into 7۔ You are ready 24 hours، مےٚ تہِ تھایو جام بنٲیِتھ۔ یہِ کیٛاہ ہاو؟ نِو ژٕ بۄن کُن ڈَکراے وٲلِتھ۔ پَتہٕ؟ یہِ ناو چھُے زہر، یہِ عادت تھٲے زِ، مےٚ کھالکھ پانہٕ ذِمہٕ۔ او، اَتھ ہے پوٚژھ ہیوٗ کیٛاہ تام۔ یہِ حظ چھُ بدل چیٖز شمپوٗ، بہٕ تُلے ژےٚ سِلفی، بہٕ دَپَس سُہ موٗد۔ بہٕ دَپَس أمۍ کھیوٚوُے زہر، یہِ چھُے ذِمہٕ لاش۔ ٲسَس منٛز کھٲلِس کۄلکَس کٔرِتھ پوٚژھ زورٕ پَہَم۔ دَنٛدو تہِ ہاو ژَلہِ۔ نٮ۪مہٕ، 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 سَٹکہٕ، سَٹکہٕ بۄن کُن، سَٹکہٕ بۄن کُن۔ ویٖڈیو کال کَرو۔ نہ، بیٚہہ سیوٚد۔ سیوٚد بیٚہہ، سیوٚد بیٚہہ، پوز دِیِو، پوز دِیِو۔ بیٚیہِ رَژھ کھنٛڈ دِیِو پوز۔ او، دَپہِ ہا، یہِ کَتہِ ووٚتھ تھوٚد زہر کھٮ۪تھ۔ بۄنٕے بیٚہو۔ سیوٚد، سیوٚد بیٚہو، بہٕ لَراوٕے۔ تھاوٕ، سُہ ہا گژھِ وایِٹ میلہِ أمۍ سۭتۍ۔ اَکھ ہو تُلہوے بیٛاکھ۔ ہو، کر سینڈ، کر سینڈ، کر سینڈ۔ سُہ ہاو ژھٹہِ بایکہِ وَدُن، تَتھ چھُ وَنان۔ کر سینڈ، مےٚ ہا ووت یوٚت تام شمپوٗ۔ بسم اللہ الرحمن الرحیم، گوٚو اَکھ، گٔے زٕ، ییٚمہِ نۄٹھ ژٕ تہِ کَرہوسو۔ تھاو، تھاو، کر ترٛے، کر ترٛے۔ ترٛیٚیِو؟ اَوا۔ ہے، نہٕ تام وَدُن پرٛار۔ فان گوٚو یَتھ وٹسیپس، کانٛہہ میسیج چھےٚ مےٚ یِوان؟ اما اشکین کیٛاہ چھُ سوٗزمُت؟ الے پوٚژھ! اما أمۍ کیٛاہ چھُ یہِ کھیوٚمُت؟ أمۍ ما چھُ زہر کھیوٚمُت؟ مےٚ باسان بہٕ کرٕ أمِس فون، یُتھ نہٕ پُلیٖسَس پٮ۪ٹھ پیٚیہِ مسلہٕ، نِیَن مےٚ دگان دگان توٗرۍ۔ ہیلو۔ آ جناب، اشکے وشکے چھُنہٕ کینٛہہ، اشکین کھیوٚو زہر، سُہ حظ موٗدُے۔ پگاہ أنۍزیوکھ نفر ژور، بیٚیہِ أنۍزیو ہیڈ سۭتۍ، یہِ نیٖزیون یہِ۔ ہے توبہٕ أنۍزیو تہٕ یہِ نیٖزیون یہِ، ٹھیٖک چھا؟ تو یسا لگیو ؤنِتھ جلے ہوئے ہوٹلہ۔ نا، نا، سُہ چھُکھ مےٚ بوے۔ تو لگیو ؤنِتھ مےٚ کرنٲو أمِس سۭتۍ کَتھ۔ تو ژےٚ ما چھے پتہ مےٚ دوٚد وٕنکٮ۪ن بینکٕے۔ یہِ ہاو یہِ، مےٚ چھُنہ أمِس سۭتۍ لَو، بہٕ چھَس أمِس سۭتۍ لَو کران۔ تو مےٚ کرنٲو أمِس سۭتۍ کَتھ، لگیو وۄنۍ کیٛاہ گژھِ؟ آز کیٛاہ چھَم دَپان بوے بوے، اوترٕ تام ٲسۍ وَنان کینٛہہ تام دٔدمٕتۍ انگریزا، دٔدمٕتۍ جلیبیا تی۔ بیٚیہِ کیٛاہ دوٚپُتھ ژےٚ یہِ مےٚ دوٚد بینک؟ ژےٚ کُسُے بینک اوسُے؟ أمِس اوسُس بہٕ بینک۔ ہاو، رَٹہِ، رَٹہِ کَرِ کٲم، لاسٹ کَتھ ہے کٔرۍ زِ، یہِ حظ چھِ لاسٹ خٲہِش أمۍ سٕنٛز وۄنۍ، دوٚپُن محبوٗب گژھِ ما آسٕنۍ مَرَن وِزِ تہِ۔ أمِس چھُ شاہ شاہ۔ أمِس چھُ یہِ ٲخٕر شاندَے پھِرُے مےٚ یہِ وٲنۍ یِتھَے پٲٹھۍ پانَے، زَن اوسُس لَمان مُکرِس۔ یوٗت تِمو کَر أمِس گژھِ شَک۔ ہیلو محبوٗب۔ ہیلو۔ ہیلو اشکی، what happened? ژےٚ کیٛاہ حظ کھیوٚتھ؟ لگہِ بلے زہر۔ ژےٚ چھے نا پتہ بہٕ کوٗتاہ لَو چھَس ژےٚ سۭتۍ کران؟ ژےٚ چھے نا پَے ژٕ چھُکھ مےٚ ATM، کیٛاہ گوٚوُے ژےٚ؟ ہیلو، ووٚن مےٚ یہِ زُو، بہٕ ہا دِمہٕ چانہِ خٲطرٕ زُو۔ دوٚپمَے، darling, why are you crying? جانور کوٚرنکھو۔ ہیلو۔ دوٚپمَے، ژٕ کَرکھا وۄنۍ مےٚ سۭتۍ خانٛدر کِنہٕ نہٕ؟ بہٕ وَنَے ژےٚ مَرنٕکۍ ساتھی۔ شَکھ مو گژھان۔ نہ، کِہیٖنۍ نہٕ۔ تو لگیو وۄنۍ اشکے، ژٕ وَن مےٚ، مےٚ کیٛاہ چھُ کَرُن؟ مےٚ باسان، أمۍ چھُ کھیوٚمُت پٔزی زہر۔ تو لگیو وۄنۍ، ژٕ مہٕ بَر پَرواے کِہیٖنۍ۔ ژٕ وَن مےٚ، اگر ژےٚ کینٛہہ ہیلپ چھے ضوٚرَتھ، ژٕ وَن مےٚ، ٹھیٖک چھا؟ پونٛسہٕ وونٛسہٕ اگر ضوٚرَتھ چھی وٕنکٮ۪ن، کیٛازِ بہٕ کَرَے وٕنکٮ۪ن ہیلپ، ٹھیٖک چھا؟ ہسپتال وسپتال ما آسی گژھُن؟ مےٚ باسان، وٕنکٮ۪ن چھُ ATM بچاونٕے غنیٖمت۔ ژھٕنُس بلاے، اگر أمِس پونٛسہٕ تہِ پیٚیَن وٕنکٮ۪ن دِنۍ، مگر بچہِ۔ محبوٗب، مےٚ چھُ وٕنکٮ۪ن خٲلی تہٕ خٲلی رۄپیَس 10,000 ضوٚرَتھ۔ بوٗزتھا؟ مےٚ چھُ وٕنکٮ۪ن خٲلی تہٕ خٲلی رۄپیَس 10,000 ضوٚرَتھ۔ آز وٲج نایہِ۔ اَدٕ کیٛاہ؟ دوٚپمَے، بہٕ سوزَن تیٚلہِ اویس وٕنکٮ۪نٕے۔ نا، یہِ ہا واتہِ۔ دَپان، یہِ یی راتھ کیُتھ۔ تُل، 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 سُہ ہا درٛاو گَرِ، سُہ یی دارِ کِنۍ اَپٲری دیٖزٮ۪س۔ تُل، تُل، نیر، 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 اویسا۔ تُل، تُل، سوز نہٕ جلدی، مےٚ حظ چھِ پونٛسہٕ اَتھَس منٛزٕے۔ اویس چھُکھا؟ وَلہ، وَلہ، اَژُ۔ نو، پیٚیہِ وا ترٛٹھ، تۄہہِ چھو ییٖژاہ کُیِک سٔروِس، مےٚ دوٚپ، یہِ چھُ زَنان ژوٗر۔ نو، جانہٕ مرگ گوٚکھو۔ کیٛاہ گوس دَپہِ؟ تہٕ لَگیو اَشہِ کھے، مےٚ ہاو سوٗزی پونٛسہٕ۔ اگر بیٚیہِ لَگی نا ضوٚرَتھ، مےٚ ؤنۍ زِ، ٹھیٖک چھا؟ مگر یُتھ نہٕ وۄنۍ پُلیٖسَس پٮ۪ٹھ پیٚیہِ مسلہٕ، بیٚیہِ یُتھ نہٕ کٲنٛسہِ وَنٮ۪کھ، مہربٲنی کٔرۍزِ۔ ترٛٹھ پیٚیی، یِمَے زٕ کَڑیے ژےٚ اوترٕ، یہِ اوس پٔتِم تنخواہ۔ ژھٕنُس وۄنۍ بَلاے۔ اَوا ہے، مےٚ ہے ٲسۍ بیٚیہِ تہِ کَم زیادٕ ضوٚرَتھ۔ وۄنۍ اگر مےٚ پیٚیہِ ضوٚرَتھ تہٕ بہٕ ہے وَنَے لَگہِ کینٛہہ نہ چھُ پَرواے۔ اَما اویس کوٚت ووت؟ اویس تہِ نَے ووتُے وٕنہِ گَرٕ۔ اویسا، کیٛاہ حظ یہِ؟ کیٛاہ حظ یہِ؟ بہٕ پھسیوس تِہنٛزِ دارِ منٛز۔ اَتھ نو، ژےٚ چھے زنٛگہٕ تہِ پھسیمژٕ تہٕ نَرِ تہِ، پَتھر بیٚہو۔ کیٛاہ حظ دٔلیٖل؟ تو دارِ منٛز پھسیوس، یِم گٔنٛزرٲیتھو، 10 چھِ برابر۔ نَوے ٲسۍ تَن بیکلا۔ یِمو چھُ یہِ ہَنو نِیے أمۍ وُترٕ۔ کر ڈِمینڈ، دَپُس اویسَس گٔیی کٲم، تٔمِس پھسیو رونٛکھ اَکھ تٔتھۍ، تَتھ تہِ دِ 10,000۔ ژھۄپہٕ ہاو۔ ہیلو، وۄنۍ کَرٕ بہٕ کٲم، وۄنۍ گژھٕ بہٕ صُبحن ڈاکٹرَس، کیٛاہ؟ تہٕ اگر تٔمۍ مون 10,000 پٮ۪ٹھ، اگر تٔمۍ مون 10,000 پٮ۪ٹھ تہٕ ٹھیٖک، اگر نہٕ مون تہٕ تیٚلہِ سوزنَے بہٕ بیٚیہِ اویسٕے تہٕ پَتہٕ سوٗزِ أمِس ییٚتہِ بیٚیہِ رۄپیَس 2-5 ساس۔ اَوا، تیُتھ کال پھَر ژٕ ٹوٹھَس چَندَس وَندَس۔ تہٕ لَگیو کینٛہہ نہ چھُ پَرواے، اگر ژےٚ بیٚیہِ لَگنے نا ضوٚرَتھ، مےٚ ہا ؤنۍ زِ، بہٕ تھاوٕ پونٛسہٕ ایرینج کٔرِتھ، بوٗزتھا؟ بیٚیہِ کٔرۍ زِ کٲم، بیٚیہِ سوٗزٮ۪ن صُبحَس اویسو، بہٕ سوزَے بوٗٹھ نوٚو، مےٚ تھوٚوُے اوترٕ بوٗٹھ أنِتھ، مےٚ دَپیٛاو بہٕ دِمَے ژےٚ یہِ گِفٹ، وۄنۍ ما ٲس مےٚ پَتہ یَتھ گژھِ یہِ لَگے بَلاے۔ ٹھیٖک چھا؟ اَوا، کینٛہہ نہ چھُ پَرواے، مگر بَس کر دٔے خٲر، بہٕ گژھٕ بَچُن۔ اویسا، بوٗٹہٕ ہن تہِ ہا وٲژ۔ یہِ حظ چھِ لَگیو چونُے سُہ پٔتِم بوٗٹھ یُس ژےٚ نِیاوتھس۔ پگاہ کٔرۍ زِ کٲم، پگاہ گٔژھۍ 12 بجہِ، بیٚیہِ أنۍ زِ 5,000۔ پگہٕے پٮ۪ٹھ لٲگۍ زِ ژٕ خٲلی، بہٕ دَپہٕ أمِس پگاہ 12 بجہِ۔ البتہ بوٗٹھ یی مےٚ 5,500۔ ہتو، ژےٚ کَتہِ یی یِمن پانڈو کھورن بوٗٹھ؟ بوز گۄڈٕ یورٕچ کَتھ۔ پگاہ شامن گٔژھۍ بیٚیہِ، أنۍ زِ بیٚیہِ 5,000۔ أمۍ کھیٚیہِ مےٚ واریاہ پونٛسہٕ۔ بِلکُل۔ مگر أمِس ما چھُ پتہ لٔڑکہٕ ذات کۄس ذات گٔے؟ ییٚلہِ یہِ اکھ ٹرٛک مۄکلہِ نا، اَوا۔ اٹکا دے پھین پے۔ یہِ پھٲسۍ۔ اَوا۔ تو لوٗکھ چھِ وٕنہِ، ژےٚ چھِ تِم تِم آیڈیا یِوان۔ یہِ چھُے پھکھ یِوان، بُرُش کٔرۍ زِ ہا۔ بُرُش نا، یہِ حظ چھُ مےٚ یِوان یِہوٚے سُرفہٕ پھکھ۔ اچھا، یِہوٚے۔ ہیلو، بہٕ ترٛاوَے تیٚلہِ لارٕ ہن، بہٕ شۄنٛگَے۔ اَوا، اَوا۔ تہٕ لَگیو ؤنِتھ، کیٛاہ حظ وٕنہِ بَجے 1؟ نہ، أسۍ ہے چھِ کَران صُبحن 6 بَجہِ تام کَتھ، ژےٚ کیٛاہ گوٚوُے آز؟ اَسے کۭتہِ دۄہہِ کٔر کَتھ، ژےٚ اوسُے نہ پھیران تہِ میون۔ نہ، نہ، مےٚ سۭتۍ کٔر کَتھ، بہٕ نہ مانَے نہٕ، مےٚ اوسُے پھیران۔ ترٛٹھ پیٚیو یِتھِس۔ بہٕ دِمَے نا صُبحَس بیٚیہِ پونٛسہٕ، ژےٚ چھی نا پَے؟ ژےٚ دوٚپُے نا مےٚ صُبحَس سوٗزٮ۪ن اویس، ٹھیٖک چھا؟ صُبحَس سوٗزٮ۪ن اویس، بہٕ تھاوَے بیٚیہِ پونٛسہٕ۔ اوے ذرا سنو، مت اٹھاؤ ٹینشن یہاں پہ۔ ژٕ دارِہَکھ مےٚ رۄپیَس 8,000، یُس بہٕ وُنِس تام اوسُس کران، سُہ اوس سورُے ناٹک۔ بوٗزتھا؟ ژےٚ کھیٚیَتھ مےٚ رۄپیَس 8,000، مےٚ کھیٚیی رۄپیَس 10,000 واپس، اَتھ دَپان عدلے کا بدلہ۔ بوٗزتھا؟ As you sow, so shall you ژَٹیں گے۔ تی چھو ژَٹیں گے چھو؟ نہ، as you sow, so shall you reap. ژٕ کَتھ چھُکھ ہاٹَس دِوان بٔلۍ تھپہٕ؟ بوٗزتھا، مےٚ ٲسۍ نہٕ فون وون وۄنۍ کران کینٛہہ۔ گژھ وۄنۍ، مےٚ اوس ٹوٗ لو اوسا، تھرٛی لو اوسا، فیک لو اوسا ژےٚ سۭتۍ، بہٕ اوسا فٕلٲٹ کران، سُہ وٕچھکھ ژٕ وۄنۍ پانے۔ تُل، مےٚ چھُنہٕ وۄنۍ کرُن کینٛہہ، تُل بیٚہہ رۄبَس حوالہٕ۔ ہیلو، ہیلو، اَشکے۔ تہٕ بہٕ کَتھ چھَس کَتھ کَران، تٔمِس چھُ فونٕے ژوٚٹمُت۔ مگر پٔزۍ پٲٹھۍ دَپان، یُس یُتھ وَوان چھُ، سُہ تیُتھ چھُ لونان۔ بہٕ ٲسٕس أمِس سۭتۍ لَو کَران، ہُپٲرۍ ٲسٕس بیٚیہِ ژورَن سۭتۍ کَران، أمِس ٲسٕس پونٛسہٕ کھٮ۪وان، أمِس ٲسٕس چیٖز کھٮ۪وان۔ مگر کِہیٖنۍ نہٕ، ہاے خۄدایا، مےٚ کٔر پَنٕنۍ لایف برباد۔ مگر أزکہِ پٮ۪ٹھ چھَس وعدٕ کَران پنٛنِس پانَس سۭتۍ، نہ کَرٕ کٲنٛسہِ سۭتۍ لَو، نہ کَرٕ کٲنٛسہِ ہٕنٛز لایف خراب، نہ دِمہٕ کٲنٛسہِ پَنٕنۍ لایف خراب کَرنہٕ۔ تُل، تُل، سوز نہٕ، تُل، مےٚ حظ چھِ پونٛسہٕ اَتھَس منٛز۔ اے، چھُکھو؟ ترٛاو تہٕ یَلہٕ، مےٚ پھسے اَتہِ گٲڑ۔ بیٚیہِ گوٚو ترٛٹھ، یی چھو تۄہہِ کُنہِ ساتہٕ دارِ کِنی سورُے ناو۔ کیٛاہ پَتہٕ چھُ؟ ہیلو۔ کیٛاہ وَنیٛاو اورٕ شاٹ سُمُت چھُ یار۔ Very frank. جانور کیٛاہ گوٚوُے؟ وۄنۍ کیٛاہ گوٚو؟ سیوٚدُے۔ تۄہہِ کیٛاہ گوٚو؟ گۄڈٕ دِ أمِس اَصٕل پٲٹھۍ۔ مۄکلٲے، مۄکلٲے حِساب۔ بہٕ رَٹہٕ کھے یِم 50۔ پانسٕے، بہٕ وَنَے پوٚز کَتھ کیٛاہ چھِ۔ تٔمۍ کھیوٚو شَمپوٗ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ یہِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ یہِ چھُ ییٚمہِ سیٖریٖز ہُنٛد لاسٹُک ویٖڈیو، اینڈُک ویٖڈیو۔ وۄنۍ یی نہٕ پارٹ 7 کینٛہہ، یہِ اوس اَمیُک اینڈُک ویٖڈیو۔ اَمہِ مٔزیٖد چھِ سٲرسٕے کٔشیٖرِ ہِنٛدِ خٲطرٕ boys and girls business opportunity اکھ۔ اگر تُہۍ یژھان چھِو بِزنِس کرُن، پنُن فیوٗچر بناوُن، تہٕ یِم کانٹیکٹ نمبر أسۍ تۄہہِ سۭتۍ شِیر کرو، یِمن پٮ۪ٹھ کٔرِو کال، یِمن پٮ۪ٹھ کٔرِو واٹس ایپ، تہٕ تۄہہِ میلوٕ بِزنِس اپرچُنِٹی زبردست اکھ۔ گۄڈٕنیُک نمبر چھُ 9622865706 تہٕ دوٚیِم نمبر چھُ 7889597414۔ یِمن پٮ۪ٹھ کٔرِو تُہۍ کانٹیکٹ تہٕ بنٲیِو پنُن فیوٗچر اصٕل۔ باقٕے اللہ حافظ۔